سانہِ یَتھ وادی چھُ اکھ بٔڑ بار خوٗبی اکھ، ییٚمہِ ساتہٕ بیروٗنی ریاستو تہٕ مُلکو پٮ۪ٹھ یور بُزرگانِ دیٖنو تشریٖف اوٚن، تِمو منٛز یُس ساروی کھۄتہٕ بوٚڑ ناو اَسہِ أتھۍ یِوان چھُ، سُہ چھُ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ رحمتاً واسعہ۔ اللہ پاک کٔرِن تِہنٛز قبر غریقِ رحمت اور تِہنٛدۍ درجات کٔرِن تھٔدۍ تہٕ بٔڑۍ۔ یُس تِمو پتھ کُن اکھ شاہکار اور اکھ علمی ورثہٕ پتھ کُن ترٛوو، یتھ أسۍ ونان چھِ اورادِ فتحیہ۔ یِم پران چھِ تِم تہِ پٔرِن، یِم نہٕ پران چھِ تِم تہِ دِنس گرِ نظر۔ تتھ منٛز چھُ اکھ عبارت اکھ تِمو بیان کوٚرمُت، یہِ چھُ عموماً صبحٕکِس ٹایمس اندر سٲنۍ بُزرگ حضرات پران، رضینا باللہ تعالی ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا وبالقرآن اماما وبالکعبۃ قبلہ وبالصلاۃ فریضہ وبالمؤمنین اخوانا وبالصدیق وبالفاروق وبذوالنورین وبالمرتضی ائمہ رضوان اللہ علیہم اجمعین۔ بہٕ ہٮ۪کہٕ نہٕ اَتھ تمام اَتھ کلامس وضاحت کٔرِتھ کہِ اَتھ گژھِ زیوٗٹھ ٹایم آسُن۔ یہِ چھُ اکھ سمندر اکھ، اَتھ کوٗتاہ کڑو تہٕ کوٗتاہ کرہوس کم، یہِ گژھِ نہٕ ختم۔ اَتھ منٛز چھُ اکھ لفظ وبالقرآن اماما، بلکہِ چھُ میانہِ زندگی ہُنٛد آز تام مطالعہ یہِ، اورادِ فتحیہ کِس اَتھ کلامس اندر چھُ 23 ؤرین نبوتٕچ سٲرٕے محنت آمٕژ جمع کرنہٕ۔ یہِ 23 ؤرین رسول اکرم علیہ الصلوۃ والسلامو پنُن زُو دِتھ، پنُن جان دِتھ، پنُن مال دِتھ، پنُن اہل و عیال دِتھ، یتھ دینس آبیٲری کٔرٕکھ تہٕ حفاظت کٔرٕکھ، سُہ تمام دیٖن چھُ اتھ عبارتس اندر موجود۔